السلام علیکم، خۄش گلیدنس۔ یُس أزیُک ویٖڈیو چھُ، یہِ چھُ خاص طور پر شُرٮ۪ن خٲطرٕ، اس لیے چھُس بہٕ کران سارنٕے گُزٲرِش کہِ یہِ ویٖڈیو کٔرِو شِیر، یہِ واتنٲیِو تانۍ تِمن سارنٕے شُرٮ۪ن تام، یِمن یہِ فٲیدٕ ہیٚکہِ واتنٲیِتھ۔ آز وَنہٕ بہٕ ٹرکی منٛز کِتھ کٔنۍ ہٮ۪کو أسۍ مُفتٕے یا سکالرشِپ بیس یَتھ وَنان چھِ أسۍ، پٔرِتھ، کیٛازِکہِ سکالرشِپ گٔے سٹارٹ۔ یُس ٹرکی سکالرشِپ چھِ، تَمِچ ایپلِکیشن چھِ 10 جنوری ٹُو 20 فروری۔ یِمن 40 دۄہن منٛز یُس ایپلاے کرِ، پتہٕ ییٚمِس سکالرشِپ مِلہِ، سُہ ہیٚکہِ ٹرکی منٛز پنٕنۍ پڑھٲے، چاہے بیچلرز ٲسِن، ماسٹرز ٲسِن، PhD ٲسِن یا پوسٹ ڈاک ٲسِن، سُہ ہیٚکہِ سُہ free of cost, even یِم سورُے خرچہٕ چھِ، سُہ چھِ ییٚتِچ گورمٮ۪نٛٹ تُلان۔ تَتھ خٲطرٕ کیٛاہ چھِ کَرُن؟ آلریڈی مےٚ اَتھ پٮ۪ٹھ واریاہ پٕلے لِسٹ بَنٲومٕتۍ، یوٗٹیوٗبَس پٮ۪ٹھ چھِ بہٕ تَمِچ لِنک دِمہٕ بۄنہٕ کَنٮ۪تھ کہِ کِتھ کٔنۍ چھِ ایپلاے کَرُن، کٕمَن چیٖزَن چھِ دھیان تھاوُن۔ گۄڈَے وَنو أسۍ، یہِ سکالرشِپ چھےٚ کیٛاہ؟ یُس یہِ سکالرشِپ چھِ، اَتھ منٛز چھِ یُس ٹرکی ہٕنٛز گورمٮ۪نٛٹ چھِ، یہِ چھِ دِوان خاص شُرٮ۪ن، لگ بگ چھِ ہر ؤری 500، 5000 شُرۍ کَران یِم سِلیکٹ۔ تَتھ منٛز چھِ یِمَن دِوان، گۄڈٕنٮ۪تھٕے دِوان یوٗنیورسٹی پٕلیسمٮ۪نٛٹ۔ تُہۍ چھِو کَران ایپلاے تہٕ اگر تُہۍ سِلیکٹ چھِو گژھان، تۄہہِ چھُو پَتہٕ یِم اَکھ یوٗنیورسٹی دِوان، یَتھ یوٗنیورسٹی منٛز تُہۍ پَنٕنۍ تعلیٖم کَنٹِنیوٗ چھِو کَران۔ تہٕ پَتہٕ چھِ سۭتۍ سۭتۍ تۄہہِ دِوان پَتہٕ یِم ایکاموڈیشَن، یَتھ جایہِ پَتہٕ تُہۍ روٗزِو، سُہ تہِ چھِ کَران گورمٮ۪نٛٹ پرٛووایڈ۔ تُہُنٛد ہوسٹَل یُس آسہِ یا یُس باقٕے رہن سہن، تُہُنٛد کھٮ۪ن چٮ۪ن، سُہ تہِ چھِ کَران گورمٮ۪نٛٹ پرٛووایڈ۔ بیٚیہِ سۭتۍ سۭتۍ چھِ پَتہٕ یِم تۄہہِ دِوان مَنتھلی سٹیپمٮ۪نٛٹٕس۔ یُس کانٛہہ بیچلر چھِ، تِمَن چھِ 1000 ٹرکِش لیرا أکِس رٮ۪تَس دِوان۔ یِم ماسٹر چھِ، تِمَن چھِ 1400، 1400 ٹرکِش لیرا پٔر مَنتھ دِوان۔ یا یِم PhD چھِ، تِمَن چھِ دِوان 1800 ٹرکِش لیرا پٔر مَنتھ۔ بیٚیہِ سۭتۍ سۭتۍ چھِ یِمَن دِوان اَکھ ؤری فرٛی، گۄڈٕنیُک ؤری آسان فرٛی ٹرکِش لینٛگویج کورس، یَتھ منٛز بَچہِ چھِ ٹرکِش زُبان ہیٚچھان۔ کیٛازِکہِ اگر تُہُنٛد کورس اِنٛگلِش پٲٹھۍ آسہِ یا ٹرکِش پٲٹھۍ آسہِ، سُہ چھُنہٕ ضروٗری کینٛہہ، مگر ضروٗری چھُ ییٚلہِ اَکھ نفر یور چھِ یِوان نیٚبرٕ پٮ۪ٹھ، یِم ییٚتِکۍ لُکھ چھِ، تِمَن چھِنہٕ زیادٕ اِنٛگلِش تَگان کَرُن کینٛہہ، اس لیے چھِ اَسہِ پٮ۪وان ضروٗری ییٚتِچ لینٛگویج، ییٚتِچ زبان ہیٚچھِنۍ۔ وٕنکیٚس چھُس بہٕ پانہٕ پنٛنہِ یوٗنیورسٹی کِس سمندر کِس سایڈَس کِس، یُس مےٚ یَپٲرۍ دٔچھِنۍ کِنۍ چھِ، وٕچھان چھِ پٔتھۍ کِنۍ چھِ سٲرٕے یوٗنیورسٹی، تہٕ وۄنۍ چھِ نوٚو بَناوان یوٗنیورسٹی، یُس سمندر، اَتھ سمندر چھِ کَران یِم بَرٲے، تہٕ اَتھ چھِ بَناوان پَتہٕ یِم اَکھ نوٚو علاقہٕ، کیٛازِکہِ یُس ہُہ دٔچھِنۍ سایڈ چھِ، تَپٲرۍ چھِ پہاڑ۔ تہٕ وۄنۍ ایپلاے کَرنہٕ خٲطرٕ کیٛاہ کیٛاہ چیٖز چھِ اَسہِ تھاوُن خاص طور پر مدِ نظر؟ اَمہِ برونٛٹھ تہِ ووٚن، مےٚ چھِ اَتھ پٮ۪ٹھ واریاہ ویٖڈیو آلریڈی بَنٲومٕتۍ پٔتمہِ ؤری پٮ۪ٹھٕ، تہٕ تَمِچ لِنک دِمہٕ بۄنہٕ کَنہِ ویٖڈیوَس، خاص طور پر یِم نٔے بَچہِ آسان، کِتھ کٔنۍ چھِ ایپلاے کَرُن، کٕمَن چیٖزَن چھِ دھیان تھاوُن۔ تہٕ تَتھ منٛز چھِ ساروی کھۄتہٕ مین گۄڈٕنیُکُے SOP، یَتھ وَنان چھِ أسۍ سٹیٹمٮ۪نٛٹ آف پٔرپَز، یا بیٛاکھ یَتھ وَنان چھِ لیٹَر آف اِنٹٮ۪نٛٹ، یعنی تُہۍ کیٛازِ چھِو چاہان ییٚتہِ پَرُن۔ تۄہہِ چھِ آسان خاص طور پر ترٛےٚ مین سوال۔ یِم ترٛےٚ سوال چھِ آسان، تُہۍ کیٛازِ چاہان ٹرکی منٛز پَرُن، تُہۍ کیٛازِ چاہان یہِ کورس کَرُن، تہٕ تُہۍ کیٛاہ چاہان یُتھُے تُہۍ پَنٕنۍ ڈگری کَمپلیٖٹ کٔرِو، تُہۍ کیٛاہ چاہان پَتہٕ تَمہِ پَتہٕ کَرُن۔ تہٕ تۄہہِ چھُ پٮ۪وان یہِ اَصٕل پٲٹھۍ لیکھُن، باضٲبطہٕ پٲٹھۍ اَصٕل ایکیڈمِک رایٹِنٛگ منٛز پٮ۪وان اَتھ چھِ دھیان تھاوُن، تہٕ پَتہٕ چھِو تُہۍ کَران ایپلاے۔ تہٕ اگر تۄہہِ سکالرشِپ پرٛووایڈ چھُو گژھان، تہٕ تۄہہِ چھُ یِمَن سورُے کینٛہہ کَران کَوَر۔ پَتہٕ گٔے زٕ لیٹَر آف رِکَمَنڈیشَن، یِم تُہُنٛد، یُس تُہُنٛد ٹیٖچَر آسہِ کانٛہہ، یا کانٛہہ پروفیسر آسہِ، یا کانٛہہ بوٚڑ رُتبہٕ اَکھ نفر آسہِ، سُہ چھُ تۄہہِ دِوان اَکھ لیٹَر آف رِکَمَنڈیشَن، یُس تۄہہِ سُہ لیکھان چھِ، بہٕ زانان یہِ بَچہِ چھُ واریاہ اَصٕل بَچہِ، یہِ چھُ محنتی بَچہِ، یہِ چھُ یہِ، یہِ چھُ ہُہ فَلان۔ تہٕ یِم دۄنوٕنی ہٕنٛز ایٚگزامپٕل، سیمپٕل یِم لیٹَر چھِ، تِم کَرٕ بہٕ سۭتۍ سۭتۍ پرٛووایڈ، یِمَن ضوٚرَتھ آسہِ، تِمَن ہٮ۪کو أسۍ سُہ پرٛووایڈ کٔرِتھ۔ بہٕ چھُس کَران سارنٕے گُزٲرِش، یہِ ویٖڈیو آسہِ نہٕ سارنٕے خٲطرٕ یوٗزفُل کینٛہہ۔ کانٛہہ آسہِ پوٚرمُت، کانٛہہ آسہِ کٲم کَران، کانٛہہ آسہِ پنٛنِس بِزنِس سۭتۍ، کانٛہہ آسہِ کینٛہہ کَران۔ تہٕ مگر یِم سٹوٗڈنٛٹ چھِ، یِمَن یہِ فٲیدٕ ہیٚکہِ واتنٲیِتھ، تِمَن تام واتنٲیِو یہِ ویٖڈیو، کیٛازِکہِ پٔتمہِ ؤری اوس الحمدللہ واریاہ بَچو کوٚرمُت ایپلاے، واریاہ بَچہِ گٔے سِلیکٹ۔ تہٕ یوٗت چاہان أسۍ گژھو زیادٕ بَچہِ گژھن یِنۍ، زیادٕ بَچَن گژھِ فٲیدٕ واتُن، تہٕ سُہ گژھِ تُہٕنٛدِ بدولت، تُہٕنٛدِ مدتہٕ سۭتۍ مُمکِن۔ ییٚلہِ تُہۍ شِیر کٔرِو پنٛنٮ۪ن سٹوٗڈنٛٹَن سۭتۍ، پنٛنٮ۪ن دوستَن سۭتۍ، پنٛنٮ۪ن رِشتہٕ دارَن سۭتۍ، تہٕ تِم ہٮ۪کَن ایپلاے کٔرِتھ، تہٕ تِم تہِ ہٮ۪کَن پَتہٕ ٹرکی منٛز پَنٕنۍ ایجوکیشَن کَنٹِنیوٗ کٔرِتھ۔ اَتھ چھِ زٕ ترٛےٚ ریٖزَن، کیٛازِ ٹرکی یا کیٛازِ بیٛاکھ کانٛہہ مُلک۔ تہٕ تۄہہِ دِمہٕ بہٕ اَکھ سِمپٕل ایٚگزامپٕل۔ وٕنکیٚس چھِ أسۍ مان ژٕ ٹرکی منٛز، اَسہِ گٔے 7 7-6 رٮ۪تھ یونیورسٹی سٹارٹ گٔمتِس، سکوٗل سٹارٹ کٔرِتھ۔ ییٚتہِ چھِ سورُے نارمل، خٲلی پٮ۪وان ماسک واسک پٮ۪وان لاگٕنۍ گۄڈٕ، تہٕ مگر اوٚوَرآل چھُ سورُے کینٛہہ نارمل، سورُے چھُ پَکان ٹھیٖک پٲٹھۍ۔ اگر وایرس آسہِ تہِ، مگر تَمہِ سۭتۍ پیوٚو نہٕ زیادٕ اثر پڑھاے پٮ۪ٹھ کینٛہہ، تَمہِ سۭتۍ پیوٚو نہٕ زیادٕ اثر سٹوٗڈنٛٹ ہٕنٛز زندگی پٮ۪ٹھ۔ یِم أسۍ وٕچھان کٔشیٖرِ منٛز یا اِنڈیاہَس منٛز، اَتہِ چھِ وٕنہِ یونیورسٹی بنٛد، وٕنہِ چھِ سکوٗل بنٛد، بَچَن ہٕنٛز تعلیٖم چھِ گژھان مُتٲثِر، کیٛازِکہِ اَتہِ چھِ واریاہ وٕنکیٚس مُشکِلات۔ تہٕ تَمہِ کِنۍ چھِ کَران بہٕ سارنٕے گُزٲرِش، یہِ ویٖڈیو واتنٲیِو تِمَن سارنٕے تام، یِمَن یہِ فٲیدٕ ہیٚکہِ واتنٲیِتھ۔ بیٚیہِ یِم تہِ تۄہہِ سوالات آسنو، تِم کَرٕ بہٕ کوٗشِش کَوَر کَرنَس۔ تُہۍ کٔرِو یوٗٹیوٗب کَنٹِنیوٗسلی فالو، تَتھ پٮ۪ٹھ چھِ کَران بہٕ اَپلوڈ پوسٹ، اَسہِ کیٛاہ چھِ پٕلان، أسۍ کَر کَرو لایِو۔ تُہُنٛد یِم سوال آسَن، تِمَن تہِ کَرو جواب کَرنٕچ کوٗشِش یِمنٕے 2-3 دۄہَن منٛز۔ تہٕ السلام علیکُم۔